پیارے بچو، أزیُک موضوع چھُ اینڈ he is out. اَمیُک ترٛیٚیِم حصہٕ چھُ آز پَرُن۔ اَتھ چھُ سوال نمبر 3۔ یِمن کِردارن مُتعلق لیکھِو ترٛےٚ ترٛےٚ جملہٕ۔ الف، مِٹھٕ مام۔ اَمیُک جواب چھُ، مِٹھٕ مام اوس شریٖف تہٕ ذہیٖن۔ سُہ اوس تماش بیٚین سۭتۍ ریڈِ پٮ۪ٹھ بِہِتھ قٲدِر صٲبنہِ ٹیپہِ دار لبہِ پٮ۪ٹھ کرٛہنیو ژٕنیو سۭتۍ سکور لیکھان۔ پننہِ تجربہٕ سۭتۍ ٲسٕن یہِ لب تیٖژ سجٲومٕژ زِ باسان اوس رنٛگ ساز تہِ ہیٚکہِ نہٕ یِتھ پٲٹھۍ سجاوٹ کٔرِتھ۔ وۄنۍ چھُ بیٚیہِ قٲدِر صٲب۔ قٲدِر صٲب اوس محلُک نوٚو بسکیٖن۔ نوٚو بسکیٖن در۔ تس اوس سفید ٹیپہٕ دار مکان۔ اتھ پٮ۪ٹھ اوس مِٹھٕ مام ژٕنیو سۭتۍ میچُک سکور لیکھان۔ وۄنۍ گوٚو جیم، صمد کاک۔ صمد کاک چھُ امہِ محلُک۔ سڑکہِ أنٛدۍ پٔکۍ چھِ روزن واجنہِ بستی ہُنٛد بسکیٖن در۔ ییٚتہِ بچہِ آتھوارِ دۄہے سڑکہِ پٮ۪ٹھ کرکٹ میچ ٲسۍ گِنٛدان۔ بچن ہٕنٛدیو چھکو سۭتۍ ییٚلہِ صمد کاکس تہِ دارٮ۪ن شیٖشہٕ پھُٹۍ، سُہ لوٚگ دارِ کِنۍ نیٖرِتھ تِمن فریاد کرنہِ زِ میچ کٔرۍتو بنٛد۔